نٔے راحتہِ، نٔے ژٕ کوٚت درٛامٕژ؟ یہِ کیٛاہ چھَتھ پوڈَر بیٚیہِ بٕتھِس مٔژھمٕژ؟ کِنہٕ چھُتھ رنٛگ اَتھ بٕتھِس چھوٚکمُت؟ یہِ کیٛاہ دٔلیٖل چھَتھ اَتھ بٕتھِس کٔرمٕژ؟ نٔے ژےٚ زَن راٹَس چھَتھ بَنٲومٕژ پانَس۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس راحتیٲے؟ نہ یہِ کیٛاہ شکلا چھَتھ پانَس بَنٲومٕژ؟ تو غنی، زن چھے نہٕ پَیی بہٕ کوٚت درٛایَس۔ تو بہٕ آو گژھ تاجہِ ہُنٛد، یَوٕ تے ووٚن مےٚ، مےٚ چھُے گژھُن تاجہِ ہُنٛد، تِہنٛدِ ہاوَن خبر تہِ، تِہُنٛد ووت واریاہ کال گژھنَسٕے یو، اَمے درٛایایَس۔ نہ مےٚ کَتہِ چھِ بیٚیہِ پوڈَر مٔژھمٕژ بٕتھِس؟ نہ بہٕ کیٛاہ پوڈَر مٔژھ چھَسا بہٕ مَتھ پوڈَر؟ ژےٚ آو یی کینٛہہ تہِ أتھۍ بوزنہٕ یِمَن أچھَن، یہِ چھَس نہ بہٕ وٕنکٮ۪ن رٕژ لال ما پٔری ہِش، اَمے چھُکھ ژٕ وَنان۔ آے کیٛاہ کر سا، لال ما پٔری یے درٛاے، کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ نم پوڈَر مٔتھِتھ کیٛاہ درٛایم؟ نَے مےٚ دوٚپ ژٕ ترٛایَکھ یہِ گَرَے، ژٕ گژھکھ زہرٮ۪تھ مالِیُن ہایَکھ سُلطانَس، باو آسہِ ہے نم پوڈَر مٔتھِتھ۔ کیٛاہ گوٚوس؟ مےٚ ما چھِ پَے ژٕ گژھکھ تاجہِ ہُنٛد۔ گۄڈٕ وَن تہٕ ژٕ مےٚ کَتھ اَکھ، اگر تِمَن یوٗت چھُ پھیران، تِم یِہَن نہ یور، ژٕے کیٛازِ گژھکھ تور؟ تَلَے راحتہِ ژٕ وَن مےٚ، وۄنۍ ییٚلہِ تِمَن یوٗت چھُ چون پھیران، نہ یِیِن تِمَے یور، اَکھتُے کَرو أسۍ تہِ مُلاقات۔ ژٕ وَن تہٕ مےٚ، ژٕے کیٛازِ گژھکھ تور؟ اَمیُک مطلب گوٚو، ژےٚ چھُے نہٕ لگان گرِ بِہِتھ وِہِتھ کینٛہہ۔ اَپٲری گژھکھ أمِس پیرَس نِش تہٕ اَنکھ تٲویٖز۔ نَے مےٚ چھَنہ چٲنۍ پَے، آز چھے نہ آتھوار۔ تو غنیہ، نہ بہٕ کیٛاہ کرنہِ گژھٕ پیرن نِش تہٕ پیرن نِش گژھٕ؟ نہ ژےٚ ووتُے یہِ پٔتِم 2 ؤری ونان، ژٕ چھُکھ پیرن نِش گژھان، ژٕ چھُکھ پیرن نِش گژھان۔ نہ مےٚ کیٛاہ کٲم پیرن نِش؟ بیٚیہِ کتہِ یِنَے تِم ژےٚ یور؟ نہ أسۍ ہے کورِ وٲلۍ، اسے یو چھُ گژھُن تور خبرِ۔ نہ تِم کتہِ یِنَے یور؟ تِم ہے چھے نیٚچوۍ وٲلۍ، دپان نیٚچوۍ وٲلۍ چھِ آسان ہمیشہِ طاقت وٲلۍ۔ تۄہہِ تھاو تۄہہِ راحتہِ یی چھَکھ نہ کران۔ پٔتمہِ لٹہِ تہِ یوٚت کال کٔرٕتھ مانیاوُتھ نہٕ أمِس رۄپیہِ جمشیدس سۭتۍ کرنٕے۔ وٕچھ تا وۄنۍ کِژھ نۄش چھے آمٕژ گرس منٛز۔ زن چھُ آمُت شمع، شمع چھُے زن آمُت نۄشہِ کن گرس منٛز۔ اگر بدل کانٛہہ نۄش آسی نہ، سۄ آسی 10 لٹہِ ژٔجمٕژ گرٕ، یوٗتاہ أمِس ژٕ ظُلُم چھکھ کران۔ بیٚیہِ چھکھ دپان ہُہ، ژٕے چھکھ اصلی سورُے کران، گژھان چھکھ گۄڈٕنیتھٕے، تِمن چھُ باسان یِم چھِ ظٲہرت مجبوٗر۔ تو تھاو تو وۄنۍ غنیہ نۄشہِ ہٕنٛز طرفدٲری کرٕنۍ۔ نو وۄنۍ چھسا بہٕ ییٚتہِ گرِ تُلان لڑٲے؟ نو تۄہہِ کٔروٕ یَوٕ مٲلۍ پٔتھرو دۄیو آنچار کھنٛجہِ پٮ۪ٹھ لڑٲے، سۄ کرا مے؟ نو تُہۍ چھِو کران پانہٕ لڑٲے، مےٚ چھِو کھالان ذِمہٕ۔ اگرے نۄشہِ آسہِ یِتھٲے، سُہ کوٚر راحتہِ، اگرے جمشیدس آسہِ یِتھٲے، سُہ کوٚر راحتہِ۔ نو تیٚلہِ چھسا بہٕ یتھ گرس منٛز لڑایہِ گٔڑِنۍ؟ تیٚلہِ چھُنہ مےٚ ییٚتہِ کِہیٖنۍ۔ تۄہہِ راحتہِ، وٕچھِ منٛد چھَنَے آز ییٖتِس ماہِ رمضانَس منٛز چھَکھ ژٕ اَپُز وَنان، کوٗتاہ چھُے ژےٚ اَپُز ژھُنمُت خۄدایَن؟ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ ژےٚ کیٛازِ چھُے نہٕ وۄنۍ گژھان ہدایت؟ تۄہہِ راحتہِ سُدھرِ وۄنۍ، سُدھرِ وۄنۍ۔ یَتھ حظ چھِ یہِ ٲخری دۄہ چَلان، ییٚتے آسہِ نیرُن ییٚمہِ دُنیا منٛز۔ ہۄپٲرۍ چھَکھ بٔڑیمٕژ تہِ، ہۄپٲرۍ چھَتھ پانَس رانٛٹَس تہِ بَنٲومٕژ۔ اگر راتھ کیُتھ نیرَکھ نٮ۪بَر، پَتہٕ پیٚیَکھ بٕتھِ کٲنٛسہِ، تٔمِس ژَلہِ مٕتھٕر نیٖرِتھ، تہِ چھُتھ ژےٚ پانَس کوٚرمُت۔ تو غنیہ، تلو ژٕ وَن مےٚ آز صاف کتھ اکھ۔ تلو مےٚ کیٛاہ چھُے ژےٚ زندگی منٛز ووٚنمُت اَپُز؟ اگرے مےٚ اَپُز آسی ووٚنمُت، تو أسۍ آسہٕ ہا وٕنکٮ۪ن کرور پٔری تہٕ لکھ پٔتی۔ تیٚلہِ ٲسۍ مےٚ لچھن ہٕنٛدۍ لچھ آسان ییٚتہِ کھٔٹِتھ۔ نو ییٚلہِ بہٕ اَپُز وَنہٕ ہا کٲنٛسہِ، بہٕ اوسُس دَپان ژوٗرَس تہِ، بہٕ ٲسٕس دَپان مےٚ چھُے رۄپیہِ لَچھ ہُتٮ۪ن تہٕ نیر نہِ۔ نو ژےٚ لٲجِتھ ییٚتہِ وَنٕنۍ ہُہ، ژٕ چھُکھ اَپُز وَنان۔ نو بہٕ کَتہِ چھَس اَپُز وَنان؟ مےٚ نَے زانٛہہ اَپُز، مےٚ نَے ژوٗرَن ووٚنمُت اَپُز، وۄنۍ وَنہٕ ہا بہٕ ژےٚ اَپُز۔ اچھا راحتہِ، تَلَے ژھوٚٹراو وۄنۍ سورُے۔ وٕچھِ، وۄنۍ چھَکھ نہ ژٕ دَپان ژٕ چھَکھ نہٕ اَپزُے وَنان۔ وٕچھِ، ژےٚ وَنَے بہٕ کَتھ اَکھ۔ ییٚلہِ یَوٕ ژٕ نۄشہِ سۭتۍ ٲسٕکھ کِچنَس منٛز کَتھ کَران، تَلَے ژٕ دَپ، تَلَے ژٕ ہاو قسم، ژٕ ہاو سُلطانٕنۍ دٔرٕے، ژےٚ ووٚنتھُے نہٕ تٔمِس کرٛٮ۪ژھ اَننہِ گژھ۔ ییٚلہِ سۄ بٮ۪مار ٲس، ییٚلہِ تٔمِس کَمرَس دود اوس، تَلَے ژٕ ہاو قسم، ژےٚ ووٚنتھُے نہٕ تٔمِس کرٛٮ۪ژھ اَننہِ گژھ۔ پَتہٕ آیہِ سۄ اورٕ، پَتہٕ دوٚپ تٔمِس جمشیدَن، دوٚپنَس، "ژٕ کَتہِ ٲسٕس؟" دوٚپنَس، "مےٚ اَنے پانَس کِژھ کرٛٮ۪ژھ۔" بیٚیہِ چھَکھ وَنان، "مےٚ کُس اَپُز ووٚن، کیٛاہ گوٚوس؟ یوٗت اَپُز چھُے ژےٚ ژھُنمُت خۄدایَن، بیٚیہِ چھَکھ دَپان، مےٚ کیٛاہ اَپُز ووٚن؟" تَلَے وَن وۄنۍ اَتھ جواب اَتھ کَتھِ۔ نو غنیہ، زَنَے پَنٕنۍ کوٗر چھےٚ، ژےٚ چھے أنٛدرٕ ؤژھمٕژ دَگ۔ آم زَنَے پَنٕنۍ کوٗر چھےٚ اَسہِ۔ نو تیٚلہِ کیٛاہ کَرِ نا کٲم؟ نۄش چھِ یِوان کامہِ ہِنٛدِ موٗجوٗب، ژٕ چھُکھا وَنان نَتہٕ اَدٕ ہُہ؟ تو یہِ ناو چھُ ٹیٖرِو پیٖرِو چَلُن مےٚ نِش، راحتہِ نِش ناو، سۄ گٔے کٲم کَرنہِ سوزٕنۍ۔ آ وۄنۍ کیٛاہ تٔمِس ووٚنُم اَپُز، مےٚ کیٛاہ پنٛنِس نیٚچوِس ووٚن اَپُز؟ تۄہہِ تھاو تۄہہِ راحتہِ، ژٕ ہا چھَکھ تَلہٕ پٮ۪ٹھٕے ہیوٚر تام۔ ژےٚ وَنُن نے گوٚو ماچھِ گُلکوز لاگُن۔ کَرِ ژھۄپ، کَرِ ژھۄپ۔ ژےٚ ناے وَسی ہِڑ والہِ بۄن، نَے بہٕ زَن وَنَے ژےٚ تٔلۍ تہِ تہٕ پیٚٹھۍ تہِ۔ نَے ژےٚ کَتہِ بیٚہی میون؟ یہِ ژےٚ پانَس خۄش گژھی، ژٕ چھَکھ کَران تی۔ نیر، نیر، یہِ وۄنۍ گژھ تَے اَصٕل پٲٹھۍ، وۄنۍ چھَل تَے یہِ بُتھَے۔ تِمَے دَپَن، "یہِ کُس رانٛٹَس آے یور؟" تِم نَے پرٛزناونی ژےٚ۔ تہِ حالَے چھُ ژےٚ بٕتھِس کوٚرمُت۔ 60 وُہُر بٔڑیمٕژَے چھَکھ۔ ژٕ چھَکھ وٕنہِ تہِ لاگان یہِ میک اپ کَرُن، نَم پوڈَر چھَکھ وٕنہِ مَتھان۔ نَے نیر گژھ، سِمپل آیَس منٛز ژےٚ کَتھ نَم پوڈَر مَتھٕنۍ؟ زَنَے چھُے تِمَن ژےٚ وٕچھُن بُتھ۔ نو غنیہ، ٲخٕر چھے پنٕنۍ کوٗر سوزٕنۍ تور۔ نو پتہٕ گٔژھِس نہٕ پٔتۍ کِنۍ کتھٕ کرٕنۍ، تہٕ چٲنۍ موج ٲس یِوان ہُتھ کٔنۍ تہٕ یِتھ کٔنۍ، ملدار پلو ہٮ۪تھ۔ نو توتہِ چھے پننی کوٗر سوزٕنۍ، بیٚیہِ سٕنٛز ناو چھے سوزٕنۍ۔ پتہٕ کرنے تٔمِس تہِ کتھٕ۔ نَے روہتہِ ووٚن مےٚ نا ژےٚ، اگر بہٕ تٔلۍ تہِ وَنَے تہٕ پیٚٹھۍ تہِ، ژےٚ نَے وَسی کِہیٖنۍ نِٹ والہِ بۄن۔ نیر، نیر، گٔے، نیر۔ تَے ژٕ ہَے چھَکھ سیٖدھے انجلی باسان۔ نیر، نیر، گٔے، گٔے، گٔے۔ ہیوی، ہیوی لڑکی چھَکھ ژٕ باسان، زَن چھَکھ باسان 17 ؤرشہِ ہٕنٛز لڑکی۔ نیر، گژھ، گژھ۔ تۄہہِ کیٛاہ ہاے تاجہِ؟ ٹھیٖکھٕے چھُوَے، اَصٕل پٲٹھۍ چھُوَے، خۄشٕے چھُوَے؟ ژٕ وَن تہٕ مےٚ، یہِ گوٚبُر چھا ٹھیٖک؟ بیٚیہِ چھا یہِ حبیٖب ٹھیٖک؟ بیٚیہِ چھَکھَے پانہٕ ٹھیٖک؟ نَتہٕ مےٚ دوٚپ، ژےٚ دِژٕتھ نہٕ نظرٕے، وۄنۍ یِمہٕ بہٕ پانَے۔ تا ہَنہِ راتہِ لَگے اَصٕل پٲٹھۍ، خۄش پٲٹھۍ، تُہۍ ٲسے پانہٕ ٹھیٖک؟ غنی اوسے ٹھیٖک، جمشید اوسے ٹھیٖک، یہِ نوش ٲسے ٹھیٖکھٕے، پانَس کھے ٹھیٖکھٕے، سۄ گوٚبُر میٛٲنۍ ٲسے ٹھیٖکھٕے۔ تۄہہِ تاجہِ لگے ؤنِتھ، تۄہہِ شُکُر ہے رۄبَس کُن، شُکُر ہے رۄبَس کُن۔ تۄہہِ یِمے اَنیٛایہِ مےٚ ہے، مےٚ ہے تھوٚکُے یہِ اَتھٕ تَلے، یِم رَٹ اُکُن۔ یِمے چھِ سنٛگتر درجن جوڑا ہے، بیٚیہِ چھِ یِم کیلہٕ درجن جوڑا۔ بیٚیہِ اَنیٛایہِ مےٚ اَمبہٕ رۄپیَس 200-300۔ رَٹہِ اُکُن، مےٚ ہے تھوٚک یہِ اَتھٕ۔ اَسہِ ژٕ راتہِ تَل پَتہٕ تَلٕے وَسٕنۍ۔ نَے ژےٚ مےٚ وَنیٛاوُے بَچپَن پٮ۪ٹھَے یِم چیٖز نَے ٲسۍ زِ یور اَنان۔ تیٚلہِ تہِ نَے چھے ژےٚ یہِ کَسر ژٔجمٕژ۔ ژٕ ہَے چھَکھ صرف اَنان آسان یِم چیٖز۔ ژےٚ وَنیٛاوُے مےٚ گۄڈَے، ژٕ ہَے ٲسۍ زِ یَتھ گَرَس پَنُن گَرٕ سَمجھان۔ ژٕ چھَکھ نہٕ تیٚلہِ تہِ سَمجھان، ژٕ چھَکھ اَنان تیٚلہِ تہِ یِم چیٖز، کَران چھَکھ خرچہِ فضوٗلی۔ نَے اَزَے چھُ رۄپیہِ 10 زیننہِ، اَزَے چھُ رۄپیہِ 10 زینان زینان قہر گژھان۔ ژےٚ کَتھٕے ٲسٕے یِم چیٖز اَنٕنۍ، کَران چھَکھ باورٕگی۔ وَلَے وۄنۍ اَژِ وۄنۍ اَندَر کُنَتھ، أنٛدرٕ کَنے کَرو کَتھ باتھ اَصٕل پٲٹھۍ۔ پَتَے چھَکھ ژٕ بیٚہوان دروازسٕے پٮ۪ٹھ۔ تۄہہِ ناے لگے تاجہِ، نَے لگے ؤنِتھ، ژٕ چھےٚ زمان اَز۔ نَے مےٚ دوٚپ اَز ہاے واریاہ ٹایمہٕ بعدٕے۔ مےٚ دوٚپ وۄنۍ کَتہِ گژھے ژھانٛڈوٕے اَتھو یِم بہٕ یور۔ مےٚ دوٚپ وَلہٕ کینٛہہ چھُنہٕ پَرواے، پَکہِ وۄنۍ کَرو أنٛدرٕ کَنی کَتھ، پَکہِ۔ تو حبیبہ، وٕچھِ اَز ووتُکھ مین موقعس پٮ۪ٹھ، نتہٕ چھُکھ ژٕ آسان مین موقعہٕ پٮ۪ٹھ غٲب گوٚمُت۔ وٕچھ کہِ اَز تہِ آوُکھ اَصٕل ٹایمَس پٮ۪ٹھ۔ یہِ ہاو چھے أنٛدرٕ کَنۍ راحت آمٕژ۔ نو نیر أمِس سۭتۍ کر کَتھا باتھا، یہِ ما وَنہِ أمِس گوٚبرَس مُتعلِق۔ تَلہ وۄنۍ کیٛاہ وَنو أمِس؟ تَلہ وَن ژٕے۔ ما دِمہوکھ جواب کِنہٕ وۄنۍ ژھٕنو کینسلٕے کٔرِتھ رِشتہٕ؟ بہٕ وَنَکھ تیٚلہِ سیوٚدُے، وَن حبیبہ، اگر نہٕ ژٕ آیاوُکھ، بہٕ نِمہٕ ہا أمِس تیٚلہِ دروازسٕے پٮ۪ٹھ ؤنِتھ۔ مےٚ دوٚپ، نہ، نہ، گۄڈٕ کَرو ژےٚ سۭتۍ کَتھ۔ ژٕ کیٛاہ ہو چھُکھ وَنان؟ وَنہوسو کِنہٕ نہٕ حبیبہ؟ ہاے ہاے تاجہِ، تۄہہِ مےٚ ناے اوس ژےٚ پٮ۪ٹھ یہِ بھروسہٕ۔ اہا، وۄنۍ زن وَنہِ ہاکھ ژٕ أمِس، ژٕ زن نہٕ آیایکھ مےٚ نِش۔ نَے تۄہہِ کَتہِ روزِ ہاوٕ پَتہٕ یہِ بچپنُک رِشتہٕ؟ افسوٗس، افسوٗس۔ نَے ژٕ نَے گٔژھٕکھ یِژھ غلطی کَرٕنۍ۔ نَے ژےٚ چھے یہِ بچپنٕچ ویس۔ افسوٗس، افسوٗس۔ تو حبیبہ، چٲنۍ کَتھ ہو چھِ پوٚز۔ نہ، مگر وۄنۍ کَتہِ کَرو أمِس نیٚچوِس سۭتۍ؟ آ، وۄنۍ زَن کوٚر اَسہِ خانٛدر، پَتہٕ ژٔجِو تٔمِس لٔڑکَس سۭتۍ۔ نہ، اَسہِ کَرِ نہ گام کَتھ، اَسہِ ہے گام ژھٕنہِ ییٚتہِ تھۄکہٕ۔ اگر بیٚیہِ گامَن اوس بوٗزمُت، یہِ چھِ یِتھ پٲٹھۍ ٲسمٕژ۔ نو گامَے کَرِ کَتھٕ، أسۍ نے روزو کُنہِ لایق حبیبہ۔ تَلو ژٕے وَن، بہٕ چھَس نو یہِ تہِ سونٛچان آسان۔ ژٕ ناو چھُکھ کِہیٖنۍ سونٛچان آسان۔ آ، ہمساین ہُنٛد آسہِ سونٛچان، یِمن رِشتہٕ دارن وِشتہٕ دارن ہُنٛد ناو چھُکھ ژٕ کِہیٖنۍ سونٛچان۔ یِہُنٛد تہِ آسہِ سونٛچان، یِم ما کَرن پگاہ پَتہٕ کَتھٕ۔ وٕچھ، ژےٚ کیٛاہ چھے یہِ نادان دٮ۪ماغ؟ اہے، اَسہِ کیٛاہ کَرُن ہمساین؟ یِہوے روٗدوٕ نا تۄہہِ زَنانَن، یِہوے ہمساین کوٚر ہُہ، ہمساین کوٚر یہِ، ہمساین کوٚر ہُہ، رِشتہٕ دارو کوٚر یہِ۔ اَمے منٛز چھِ أسۍ کٔشیٖرِ ہِنٛدۍ وُتران اورٕ یورٕ۔ اَدٕ اَسے کوٚر ہمیشہِ یہِ، اَسہِ تھوٚو أکِس بیٚیہِ سُنٛد خیال تہٕ پَنُن تھوٚو نہٕ کِہیٖنۍ، یوٗت کال أسۍ پَتھ گٔے 20 ؤری۔ آ، یی کوٚر اَسہِ کٲشرٮ۪و۔ تو وٕچھِ حبیبہ، تۄہہِ چھو باسان یِمن زنانن ہٕنٛز چھُ کتھ بے فضوٗل آسان، مگر سٲنۍ کتھ چھِ کھسان ہیوٚر آسمان۔ وٕچھِ وۄنۍ زن نیرکھ پگاہ ژٕ نٮ۪بر، پتہٕ دپی کانٛہہ تتٮ۪ن مٔہنیوٗ، تۄہہِ چھو أنمٕژ گرس منٛز نۄش، سۄ چھِ خراب، سۄ ٲس یِتھ پٲٹھۍ لڑکس أکِس سۭتۍ کیٛاہ تام محبت کران۔ تلہ پتہٕ کیٛاہ ونکھ ژٕ تتٮ۪ن تٔمِس؟ گژھکھ نا ژٕ کھٔجل تٔتھۍ سۭتۍ؟ توے چھے بہٕ دپان، مان ژٕ حبیبہ، أسۍ ناو کروٕے أمِس، پتہٕ پھیری حبیبہ، پتہٕ پھیری۔ یی کوٚروٕ نا تۄہہِ زنانو حٲصِل ہمیشہِ أکِس بیٚیہِ سٕنٛز خبر تھاوٕنۍ۔ اَہَن مےٚ کیٛاہ، ژےٚ کیٛاہ، ژےٚ چھُ یا نٮ۪بر نیرُن، مےٚ وَنن نیٚبرٕ کَنۍ ہُہ تہٕ یہِ۔ تۄہہِ یورٕ نہ چھُ کٕہٕنۍ وَنان پَتہٕ۔ اگر نَے أسۍ یِہوے تھَیاو خیال، اگر أسۍ یِمَے خیال تھاوو، تیٚلہِ نہ چھُ اَسہِ رِشتَے کَرُن کٲنٛسہِ سۭتۍ۔ تۄہہِ تٲجی، یہِ چھُے گۄناہ۔ نہ ژےٚ ووٚنُے نہ مےٚ، ژٕ نہ ٲسۍ زِ پَنٕنۍ فٲصلہٕ کَران، یوٗت کال نہٕ بہٕ آسَے کینٛہہ فٲصلہٕ دِوان، تیوٗت کال نہ ٲسۍ زِ فٲصلہٕ کَران کینٛہہ۔ تو تھاو تو وۄنۍ حبیبہ، کم چھُکھ نہ ژٕ اورٕ فٲصلہٕ کران؟ دپیاو انسان، بس اکھ چھُکھ ژٕ، بیٚیہِ چھُنہٕ یتھ دُنیاہس منٛز کٕہٕنۍ۔ گونٛژھٕ وٕچھ کیٛاہ چھتھ بیٚیہِ تھٲمژٕ۔ تٔمِس پنجاب کِس سِکس تہِ ناو ژٕ ییٖژٕ بجہِ گونٛژھٕ آسان، ییٖژاہ ژےٚ چھتھ تھٲمژٕ۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ سیٖدھے چھُکھ باسان منموہن سنگھ۔ نہ یادٕ تھاو نہ، بہٕ کیٛاہ چٲنۍ پٲٹھۍ چھُسا بُڈیومُت؟ تہٕ بہٕ حظ چھُس وٕنہِ 17 وُہُر جوان۔ یِم حظ چھِ دٔرمِندرنہِ گونٛژھٕ، یِمن سُہ پھش چھُ آسان ؤلۍ تہٕ ؤلۍ دِوان۔ ژےٚ کیٛاہ چھُے باسان؟ تو تو تھاو تو وۄنۍ حبیبہ، دپان کیٛاہ بہٕ چھُس 17 وُہُر۔ نو ژے 90 وُہُر چھُکھ، بیٚیہِ چھُکھ دپان بہٕ چھُس 17 وُہُر، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ بہٕ ہاو چھَس دپان بنی کیٛاہ ژےٚ حبیبہ؟ أتی یو چھُکھ ژٕ آسان امریکہ، أتی چھُکھ ژٕ واتان دُبے۔ تلو ژھُن وۄنۍ سٲرسٕے بلاے۔ ژٕ ہاو چھُکھ ہر ہمیشہِ یِم بے فضوٗل کتھٕ کران آسان۔ یِمن ناو چھُ آسان نہ ہوٚٹ تہٕ نہ لوٚٹ۔ تلو وَن وۄنۍ بہٕ کیٛاہ وَنہٕ وۄنۍ أمِس؟ تھاو بہٕ نہ وَنَے تٔمِس کِہیٖنۍ، تلو نیر گژھ پانے تٔمۍ سٕے نِش، کر پانے کتھ۔ اصل کتھ ہو کٔرزِ، ژےٚ ناو چھے گۄڈٕ تگان کتھ تہِ کرٕنۍ، وۄنۍ کٔرزِ مہربٲنی کٔرِتھ أمِس سۭتۍ اصل پٲٹھۍ کتھ۔ تھٲے، تُہۍ آسوٕ زنان ہمیشہِ بیقل۔ وۄنۍ تھٲیزِ نظر، ییٚلہِ دھرمیندر ترِ نا توٚتن، ژٕ تھٲیزِ نظر، بہٕ کیٛاہ کتھ ونہٕ تٔمِس۔ ژٕ گٔژھکھ پٔتۍ کِنۍ دزٕنۍ، دروازس نِشے بوٗزِ، ژٕ گٔژھکھ دزٕنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ سٲری آسن ٹھیٖک۔ ییٚمِس یہِ سون ویٖڈیو پسنٛد چھُ یِوان، سُہ ٲسِو کران لایِک، ٲسِو کران کمنٹ، ٲسِو کران شِیر، ٲسِو کران۔ بیٚیہِ ٲسِو زیادٕ سے زیادٕ سٲنۍ چینل سبسکرایب کران، تِکیازِ یُس تہِ أسۍ ویٖڈیو کھالو، تَمِچ نوٹفکیشن گژھِ تۄہہِ تام واتٕنۍ۔ دِیِو نٔوِس ویٖڈیوَس تام اجازت۔ خدا حافظ۔